السلام علیکم۔ آز بناوو أسۍ وۄزٕج وۄزٕج ٹیٚٹھ ٹیٚٹھ رۄہنہٕ ژیٚٹِنۍ۔ یہِ رۄہنہٕ ژیٚٹِنۍ ٲس مےٚ اَکہِ وِزِ گُجراتس منٛز کھیٚمٕژ۔ یتھ ژیٚٹنہِ چھُ بتس سۭتۍ واریاہ مزٕ یِوان کھٮ۪نس، تہٕ وۄمید چھِ زِ تۄہہِ یِیِو یہِ ژیٚٹِنۍ پسنٛد۔ تہٕ پٔکِو کرو شروٗع۔ مےٚ نی یتھ پلیٹس پٮ۪ٹھ کینٛہہ ہوٚکھۍ مرژٕوانٛگن، یِم چھِ گرٕ کُلی مرژٕوانٛگن، وۄزٕلۍ وۄزٕلۍ، تہٕ بیٚیہِ چھِ یہِ رۄہنہٕ کَوٕلۍ اکھ لۄکٹہِ ہِش۔ تہٕ یِم دۄنوَے مرژٕوانٛگن تہٕ رُہن تھٲو مےٚ چھٔلِتھ، تہٕ مرژٕوانٛگن ترٛاوو أسۍ چھٔلِتھ یتھ کَولہِ منٛز، تہٕ پٮ۪ٹھٕ ترٛاوہوس توٚت رَسُر ہیوٗ آب، پٮ۪ٹھٕ تھاوہوس ڈھکنہٕ، تہٕ تھاوہون أسۍ یہِ 10-15 مِنٹن وزناونہٕ باپتھ۔ یِتھ کالس اوٚن مےٚ یپٲرۍ وۄکھُل، تہٕ یہِ رُہن ترٛاوو أسۍ یتھ وۄکھلس منٛز۔ تہٕ یہِ رُہن دگہون أسۍ صحیح پٲٹھۍ ییٚمہِ ژھۄٹہٕ سۭتۍ، یوٚت کال یہِ مِہیٖن۔ رُہن چھُ وۄنۍ دٔگِتھ تیار۔ وٕچھِو حظ، یتھ کیُتھ مِہیٖن گوٚو۔ تہٕ امہِ پتہٕ یتھ پوٗرٕ دگ دِتھ ترٛاوو أسۍ یتھ منٛز یِم مرژٕوانٛگن، یِم اَسہِ وزناونہٕ باپتھ یتھ کَولہِ منٛز تھایے۔ تہٕ امہِ پتہٕ دگہوکھ یِم مرژٕوانٛگن أسۍ ییٚتھۍ رُہنس سۭتی۔ وۄکھلس منٛز کانٛہہ تہِ ژیٚٹِنۍ بناونہٕ پتہٕ چھُ اتھ الگٕے مزٕ آسان۔ تہٕ آز چھِ وۄنۍ مِکسر گرایِنڈر تہِ آمٕتۍ، تہٕ تمہِ سۭتۍ چھِ کٲم گژھان آسان۔ مگر یُتھ مزٕ یتھ وۄکھلس منٛز چھُ گژھان، تیُتھ چھُنہٕ گژھان پتہٕ تتھ مِکسر گرایِنڈرس منٛز ژیٚٹنہِ کینٛہہ۔ تہٕ یہِ ژیٚٹِنۍ تیار کٔرِتھ کڑو أسۍ یہِ یتھ کَولہِ منٛز تہٕ تھاوہون أسۍ یہِ ییٚتھۍ منٛز جمع کٔرِتھ۔ یہِ ژیٚٹِنۍ چھِ اَسہِ وۄنۍ تِلس منٛز صحیح پٲٹھۍ کسٕنۍ۔ تہٕ امہِ باپتھ تھوٚو مےٚ گیسس پٮ۪ٹھ یہِ تٲو، تہٕ اتھ منٛز ترٛاوٕ بہٕ یہِ زیتوٗن تیٖل اکھ چمچہٕ۔ ییٚتٮ۪ن کوٚر مےٚ زیتوٗن تیٖل استعمال، تِکیازِ یہِ چھُ صحتہٕ باپتھ آسان واریاہ مُفیٖد۔ تُہۍ ہیٚکِو کانٛہہ تہِ تیٖل استعمال کٔرِتھ۔ یتھ ترٛٲو مےٚ زِرۍ پھٔلۍ أڑۍ، تہٕ امہِ پتہٕ ترٛاوہوس یہِ ژیٚٹِنۍ أتھۍ منٛزٕے۔ تہٕ تلہون أسۍ یہِ صحیح پٲٹھۍ۔ تلہٕ تھوٚو مےٚ گیس لوٚتُے، تہٕ لٔژِ پٮ۪ٹھ کرہون أسۍ یہِ تیار۔ تہٕ یہِ چھِ اَسہِ پوٗرٕ تَلٕنۍ۔ تَلنہٕ سۭتۍ چھِ اَتھ رۄہنہٕ ژیٚٹنہِ الگٕے مَزٕ گژھان۔ تُہۍ بَنٲیزیو یہِ ضروٗری۔ تہٕ تٔلِتھ ترٛاوو أسۍ یَتھ وۄنۍ نُنہٕ چمچہٕ اوٚڑ تہٕ رَلاوہون بیٚیہِ صحیح پٲٹھۍ۔ تہٕ اَمہِ پَتہٕ اگر اَسہِ باسہِ کہِ یہِ روٗد تھوڑا سا سفیدٕے پَہَم، أسۍ ہٮ۪کو یَتھ مرژٕوانٛگن پاوڈر ترٛٲیِتھ۔ تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ اَتھ مرژٕوانٛگن چمچہٕ اوٚڑ تہٕ رَلاوہون صحیح پٲٹھۍ۔ امہِ مرژٕوانٛگن پاوڈر سۭتۍ گژھِ یہِ واریاہ وۄزُل۔ تہٕ ییٚتٮ۪ن ترٛاوو أسۍ یتھ لاسٹس وۄنۍ لیوٚمب۔ تہٕ یہِ نیوٗ مےٚ لیوٚمب اوٚڑ، تہٕ یہِ ترٛاوٕ بہٕ اتھ چِڑِتھ اوٗرۍ۔ تہٕ ییٚمہِ سۭتۍ چھُ پتہٕ یہِ ژوٚک ژوٚک گژھان، تہٕ ژوٚک ژوٚک یہِ رۄہنہٕ ژیٚٹِنۍ، اتھ چھُ پتہٕ الگ مزٕ لگان۔ تہٕ کرہون وۄنۍ یہِ تیار، تہٕ تلہٕ تھاوو أسۍ وۄنۍ گیس بنٛد تہٕ والہون یہِ پتھر۔ تہٕ پتھر وٲلِتھ وٕچھِو کِژھ ژیٚٹِنۍ بنے اَسہِ، وۄزٕج وۄزٕج رۄہنہٕ ژیٚٹِنۍ۔ تہٕ امہِ پتہٕ تُلو أسۍ یہِ بانہٕ تہٕ أتھۍ منٛز پھِرہون أسۍ یہِ۔ یہِ چھِ لۄکچہِ کَولہِ زٕ، أتھۍ منٛز پھِرہون أسۍ یہِ تہٕ کھٮ۪مہون أسۍ پتہٕ یہِ بتس سۭتۍ، یا اگر أسۍ ژۄچہِ سۭتۍ کانٛہہ سیُن چھِ کھٮ۪وان، تہٕ تتھ سۭتۍ تہِ ہٮ۪کو أسۍ یہِ کھٮ۪تھ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزِچ رۄہنہٕ ژیٚٹِنۍ پسنٛد آمٕژ، تُہۍ تہِ بنٲیزیو۔ بیٚیہِ ٲسۍزیو ونان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سمکھو جلدی بیٚیہِ، تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبس حوالہٕ۔